پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ دٔرِنٛد صِفت بھارتی فوج کہِ طرفہٕ معصوٗم کٲشرٮ۪ن ہُنٛد خوٗن سپدُن چھُنہٕ ختم سپدنُک ناوٕے ہٮ۪وان، تِکیازِ فاشسٹ بھارتی حکوٗمتن چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بے لگام فوجس کٲشرٮ۪ن ہٕنٛزِ قتلِ غارت گٔری ہٕنٛز لاکم یَلہٕ ترٛٲومٕژ۔ بھارتی حکوٗمت چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن ہٕنٛز نسل کُشی کٔرِتھ مقبوضہٕ جوٚم تہٕ کٔشیٖر ہندوتو کِس رنگس منٛز رنگنہٕ خٲطرٕ انتہٲیی غٲر انسٲنی تہٕ غٲر ٲیٖنی پالیسی دۄہ کھۄتہٕ دۄہ تیز کران۔ اکتوبر کِس رٮ۪تس منٛز آیہِ بیٚیہِ 12 معصوٗم کٲشِرۍ قتل کرنہٕ، ییٚلہِ زن امہِ برٛونٛہہ ستمبرس منٛز 17 کٲشرٮ۪ن ہُنٛد خوٗن سپُد۔ تہٕ ییٚلہِ أسۍ جنوری 1919 یوکُن کتھ کران چھِ، قریباً 1 لچھ کھۄتہٕ زیادٕ کٲشِرۍ آیہِ شہیٖد کرنہٕ، یِم زن یتھ ریاستس منٛز 500 کھۄتہٕ زیادٕ مزارِ شہداہن منٛز سپرد خاک چھِ۔ غٲصِب بھارتی حکوٗمت کہِ طرفہٕ 1947 پٮ۪ٹھٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز غٲر انسٲنی پالیسی ہُنٛد جٲری روزنُک مُدعا تہٕ مقصدٕے چھُ یہِ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد عوام گژھِ پننہِ آزٲدی ہٕنٛدِ مُطالبہٕ نِشہِ پتھ روزُن۔ مگر کٲشرِ عوامٕچ بے لوث قۄربٲنی تہٕ جہدِ مُسلسل چھِ امہِ کتھِ ہٕنٛز دٔلیٖل کہِ کٲشُر عوام چھُنہٕ آزٲدی کھۄتہٕ کم کُنہِ کتھِ پٮ۪ٹھ آمادٕ سپدنہٕ خٲطرٕ تیار۔ یِہوٚے وجہ چھُ کہِ پرٛٮ۪تھ دورس منٛز دِژ ییٚمۍ عوامن قۄربٲنی تہٕ مزاحمتس تحت تھووُن یہِ واضح کہِ یوٚتامتھ نہٕ أسۍ آزٲدی حٲصِل کرو، أسۍ ہٮ۪کو نہٕ پتھ ہٹِتھ کینٛہہ۔ اوے چھُ عالمی برادری تہٕ خاص طور اقوام متحدس خٲطرٕ یہِ سوال کہِ پننٮ۪ن تِمن پاس کرِمژن قراردادن تہٕ عالمی سطرس پٮ۪ٹھ کٲشرِس عوامس سۭتۍ سپدٮ۪ن وعدن پٮ۪ٹھ سپدِ عمل، یِمن منٛز واضح اوس آمُت کرنہٕ کہِ کٲشُر عوام کرِ پننہِ مرضی سۭتۍ پننہِ مستقبلُک فٲصلہٕ۔ اوے موجودٕ یتھ دورس منٛز ییٚلہِ کٲشُر عوام پننیو قۄربٲنیو سۭتۍ یہِ ثٲبت کران چھُ کہِ اسہِ یوٚتامتھ نہٕ آزٲدی ہُنٛد حق میلہِ، أسۍ ہٮ۪کو نہٕ پتھ ہٹِتھ کینٛہہ۔ بھارتُک 10 لچھ کھۄتہٕ زیادٕ دٔرِنٛد صِفت ہتھیار بند فوج چھُ عملاً مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوام کِس جذبۂ آزٲدیَس برونٛٹھ کنہِ ناکام۔ ضروٗرت چھِ امہِ کتھِ ہٕنٛز کہِ عالمی برادری یِیہِ برونٛٹھ کُن، پننہِ ذمہٕ دٲری ہُنٛد کرِ احساس تہٕ کٲشرِس عوامس یِیہِ سُہ حق فراہم کرنہٕ، یتھ منٛز واضح چھُ آمُت کرنہٕ کہِ کٲشُر عوام کرِ پننہِ مرضی سۭتۍ پننہِ مستقبلُک فٲصلہٕ، تاکہِ یتھ خطس منٛز سپدِ امن قٲیِم تہٕ کٲشُر عوام ترایہِ آزٲدی ہٕنٛدِس فضہس منٛز پھرکھ۔